Water is automatically coming from bottom. آب پون چھُ یِوان پانے۔ 1200 ناگ چھِ یَتھ منٛز، یُس یہِ سیوٚدُے ییٚتہِ پٮ۪ٹھ یہِ ڈِسٹَنس ہور تامَتھ چھِ، یہِ چھِ 7 کِلوٗمیٖٹر، مگر یَتھ أنٛدۍ أنٛدۍ اگر پَکو تہٕ ییٚتہِ چھِ 17 کِلوٗمیٖٹر۔ ییٚتہِ پٮ۪ٹھ چھِ یہِ پَتہٕ گژھان جہلمَس منٛز، it meets Jhelum afterwards, and then from Jhelum there are gates. Gates can be opened when there is a lot of water here, so that the water will be spilled over to Jhelum, and from Jhelum it goes to Wular Lake. Wular Lake is one of the biggest tail lakes in this, you know, Asia, and very, very, very throbbing and very freshwater lake, you know. And then finally, this from Wular, the water goes down. Oh, I am ready, sir. I am ready. You please make the arrangements, and I am ready to go. Ready to go. Ready to go and pay also. Payment will be by me only. I told you that very clearly. I am very clear. Now, whatever it is. Once your esteemed, ژےٚ چھُے کَرُن، you have to take the initiative, بھائی۔ ژےٚ چھُے کَتھ کَرٕنۍ، پَکُے ہا مُلا۔ وۄنۍ ژٕ گوٚو، you are the youngest man. اَسہِ کوٚر أمِس discuss and then just see and let us go. اَسہِ کوٚر نا أمِس سۭتۍ کَتھ وَتھ، پَکُن چھُے ہور تامَتھ 6 کِلوٗمیٖٹر تہٕ بَس۔ ہور تامَتھ چھُ پَکُن، جیٹی تامَتھ چھُ اَسہِ پَکُن، کیٛاہ وَنان؟ جیٹی تامَتھ پَکو أسۍ and then we'll have a nice time and then we'll go and enjoy. That is what is this Manasbal Lake. So, ladies and gentlemen, ladies and gentlemen, that is what is. پَکھ سا، روز سا وۄنۍ خۄش پٲٹھۍ، وۄنۍ ؤنۍ زِ اَسہِ سٲرٕے کَتھ بُتھِ کہِ کیٛاہ کیٛاہ دٔلیٖل چھِ ییٚتہِ آسان۔ سورُے کینٛہہ، پَکھ سا۔ پَکھ سا، وَن سا ژٕ سیوٚد پٲٹھۍ ٹھیٖک پٲٹھۍ۔ Oh, that's great, یار، very nice. وَل سا مولا، نہ مَرا تُہۍ بِہِو، ہے، سیٖنیَر نفر مَرا بِہِتھ کیٛاہ مَرا چھُ؟ ہے، پَتھ پَہنَس بِہِو مَرا تُہۍ وارٕ کارٕ، کیٛاہ مَرا چھُو کَران تُہۍ؟ بیٚیہِ نا اَسہِ صاحب، ہے، یَپٲرۍ، بیٚہہ سا یَپٲرۍ، so that it is balanced. بیٚہہ سا رِشانٛک جی۔ ہے، پَکھ سا کھو، بسم اللہ کٔرِتھ۔ اسماعیل صاحب۔ بھگوان سُنٛد ناو ہٮ۪تھ، خۄداے سُنٛد ناو ہٮ۪تھ۔ پَکھ سا۔ سُہ درٛاوا، سُہ روٗدا أتی؟ اچھا، سُہ چھا پھڑک دلال؟ He is only to catch the people. He is only the person to catch the people. Huh? Catch, catch. He is a fish catcher. He is a fish catcher. تُہۍ کیٛاہ اَسہِ تھاوان بٔلۍ تماشہٕ کٔرِتھ پانَس سۭتۍ تُلان ویٖڈیو؟ کیٛاہ چھِ تُلان؟ أسۍ کیٛاہ پانَے، ییٚلہِ نہٕ اَسہِ پرٛژھانٕے چھُ کانٛہہ تہٕ اَسہِ کیٛاہ، أسۍ کَرو نا، أسۍ تُلو نا پانَس، أسۍ تُلو نا پانَس، أسۍ کیٛازِ تُلو؟ ہاں، وٕچھِ، just see how life is bad, ہاں؟ تُہۍ ما تُلِو، تُہۍ کیٛاہ وٕچھِو؟ مگر بہٕ چھُس دَپان، اَسہِ تُلِو، مگر تُہۍ مہ تُلِو پانَس۔ Can you believe it? ہاں؟ تُہۍ چھِو پانسٕے یوت تُلان۔ ہاں؟ کیٛازِ؟ سون کیمرا أسۍ تُلو پانَس، ہاں؟ صدر کَتھ۔ سوشل سٔروِس تہِ گژھِ نا کَرٕنۍ اِنسان۔ اَسہِ مَنا کٔر، صاحبَس دِژ ہاے سیٖٹ، تۄہہِ دِژ اَسہِ ہاے سیٖٹ، ہاں؟ تۄہہِ دِژ اَسہِ، تۄہہِ دِژ ہاے سیٖٹ، تۄہہِ کوٚروٕ، دیُتوٕ بَڑٕ ریسپیکٹ دیُت، صاحبَس دیُت بَڑٕ، وٕچھِو کہِ کیٛاہ، کِتھ پٲٹھۍ چھُ یہِ بَڑٕ، ہاں، لُطفہٕ سانَتھ ییٚتہِ فٔسٹ کلاس پٲٹھۍ، مطلب، یُس یہِ یَپٲرۍ چھُ یِوان، یَپٲرۍ مَنا چھُ یِوان کیٛاہ؟ تاپھ یِوان۔ تُلہٕ سایڈَس تُلہٕ مولا۔ جسٹ تُلہٕ، تُلہٕ صٲبَس، ہے، صٲبَس ہا گژھِ یُن۔ کیٛاہ چھُ، اَسہِ حظ چھِ، ییٚتہِ حظ چھِ اَسہِ بِہِتھ۔ اونلی ہاسپِٹیلٹی is, اگر ہاسپِٹیلٹی اَتہِ گژھِ، دٔچھُن کھووُر گژھِ، we will be out of Kashmir. ژےٚ چھےٚ نا پَتہ کٔشیٖرِ منٛز کوٗتاہ چھُ أمِس پاوَر؟ ژےٚ ما چھے پَتہ کٔشیٖرِ، سُمَن جی یَس کوٗتاہ چھُ کٔشیٖرِ منٛز پاوَر؟ ہاں، تو اس لیے we need to best just always give respect, regards and high seat, pedestal seat, crown seat. تَتھ کیٛاہ اوس سُہ تھرون، کیٛاہ اوس تَتھ ناو؟ مہاراجا ہری سنگھس۔ نہ، ییٚمِس مہاراجا، تٔمِس نیوٗر مہرا، تٔمِس کیٛاہ اوس سُہ کیٛاہ تام تھرون اوس نا، پیٖکاک تھرون، پیٖکاک تھرونٕے نیوٗکھ۔ اَتھ چھُ پیٖکاک تھرونَس پٮ۪ٹھ تہِ بیٚہناوٕنۍ۔ ییٚلہِ کرسچنز ٲسۍ نا۔ ہے، آداب صٲب، السلام علیکم۔ وَن حظ کینٛژھا وۄنۍ یَتھ مُتعلِق، یُس یہِ لیک چھِ، مانسبل لیک، اَتھ کیٛاہ، یَتھ منٛز کۭژاہ بٔڑ چھِ، کیٛاہ کیٛاہ چیٖز چھِ یَتھ منٛز؟ نَدٕرۍ چھا؟ گاڈٕ تہٕ نَدٕرۍ چھا؟ اچھا، یہِ کۭژاہ بٔڑ چھِ؟ ییٖژاہ بٔڑ چھا؟ یا چھا کٲشِر گاڈٕ کِنہٕ یا چھِ ہُمہٕ، تَتھ کِنہٕ تِم روٗ گاڈٕ، تِم باقٕے کٔنٛڈۍ گاڈٕ؟ پنجٲبۍ گاڈٕ تہِ چھَسہٕ؟ اچھا، اچھا، اچھا۔ تہٕ یہِ کۭژاہ بٔڑ چھِ؟ نہ، نہ، یَپٲرۍ چھا یِم، یُس یہِ چھُ، یَپٲرۍ چھا پمبَچھ تہٕ بیٚیہِ چھا یَپٲرۍ نَدٕرۍ تہِ؟ نَدٕرۍ تہِ یَپٲرۍ۔ یہِ کۭژاہ سوٚن ییٚتہِ نَس؟ بَس زٕ ترٛےٚ۔ 40، 45 فُٹ چھُ بُتھِ۔ یہِ کۭژاہ زیٖٹھ چھِ حظ؟ یہِ چھا پَتہٕ وۄلرَس منٛز میلان؟ جہلمَس سۭتۍ۔ جہلم پَتہٕ چھُ، جہلم چھُ بُتھِ وۄلرَس منٛز مَلان۔ چلو، that's good، یہِ چھُ بَڑٕ جان۔ یہِ کُس ہیوٗ پہاڑ چھُ پٔتۍ کِنۍ؟ یُس یہِ پہاڑ چھُ یَتھ؟ یہِ چھا کنگن یَپٲرۍ یِوان؟ یہِ چھُ بال یُس پٔتۍ کِنۍ چھُ۔ یَپٲرۍ گوٚو بانڈی پورہ۔ یَپٲرۍ گوٚوا کنگن؟ یَپٲرۍ گوٚو بنڈٕ پوٗر، یَپٲرۍ گوٚو کنگن۔ اچھا، اچھا، گُڈ۔ ییٚتہِ چھا شیٖن کوٗتاہ پٮ۪وان ییٚتہِ؟ ہاں، پَرُس پٮ۪وان کَمٕے بَڑے۔ نہ چھُ شیٖن پٮ۪وان۔ اچھا، سیاح کۭتیٛاہ؟ سیاح چھا کَم یِوان کِنہٕ یِوان چھِ وۄنۍ ٹوٗرِسٹ؟ ییٚتہِ چھا شیٖن کوٗتاہ پٮ۪وان ییٚتہِ؟ ہاں، پَرُس پٮ۪وان کَمٕے بَڑے۔ نہ چھُ شیٖن پٮ۪وان۔ اچھا، سیاح کۭتیٛاہ؟ سیاح چھا کَم یِوان کِنہٕ یِوان چھِ وۄنۍ ٹوٗرِسٹ؟ مِلٹنسی گوا تھوڑا سا کٔمی کِنہٕ نہ، وُنہِ تہِ گٔے زیادَے؟ کَمتٕے گٔے سُہ۔ چلو، جان گوٚو، بس ییٚتہِ یی بہار، أسۍ تہِ کٲشِر بَٹہٕ تہِ یِمو یور۔ چلو، وۄنۍ چھُ ٹھیٖک، أسۍ تہِ، تہٕ اَسہِ مُتعلق کیٛاہ چھِو وَنان یِنَس خٲطرٕ؟ أسۍ ہے 90س منٛز ہے درٛاے 5 لَچھ بَٹہٕ۔ دوٚپمَے، أسۍ ہے درٛاے 5 لَچھ بَٹہٕ 90س منٛز۔ وۄنۍ چھا ٹھیٖک اَسہِ حِساب کِتاب؟ وۄنۍ ہٮ۪کو یِتھ۔ آ۔ چلو، very good, very good, very good. أسۍ ہے روزو پَتہٕ یَکجاہ۔ یَکجاہ روزو، سٲری روزو یَکجاہ۔ کیٛازِ تۄہہِ تہٕ اَسہِ منٛز چھُنہٕ فرق کٕہٕنۍ۔ خوٗن چھُ الگ، کھٮ۪ن چھُ الگ، خوٗن چھُ سیم، کھٮ۪ن چھُ سیم، پۄشاک چھِ سیم، کَتھ باتھ چھِ سیم۔ ہاں، کَتھ باتھ چھِنا، بہٕ چھُس نا وٕنکیٚس مالہٕ ماے محبت حِساب کران کَتھ۔ چھِنا کران؟ نتہٕ کٲشُر زَن پنجوب آسہِ، سُہ کیٛاہ کَتھ کَرِ؟ فِکری تَرِ ہا نہٕ۔ کٲشِر ییٚمہِ ساتہٕ کٲشِر پٲٹھۍ کَتھ چھِ گژھان، بس دِل تہٕ دِل چھُ میلان۔ کیٛاہ حظ؟ دِل تہٕ دِل چھُ میلان۔ چھُنا میلان؟ چلو، اِنشاءاللہ ہٮ۪کو یِمو، أسۍ یِمو واپس، ہاں؟ الحمدللہ۔ شُکریہ۔ أسۍ حظ آے سارنٕے جایَن چھِ أسۍ گژھان وژھان وۄنۍ، وٕچھان چھِ وۄنۍ ییٚتہِ چھا حِساب کِتاب کیُتھ چھُ، بس تَمہِ پَتہٕ یِمو پَتہٕ۔ پَتہٕ گورمٮ۪نٛٹ وورمٮ۪نٛٹ ہُہ یہِ کِتھ پٲٹھۍ کَرِ، کیٛاہ کَرِ، کیٛازِ مکان ژھُنُکھ نا زٲلتھٕے، اَتہِ چھِ زٕ مکان ٲسۍ یِم زٲلِتھ۔ مِلٹنٹو زٲلۍ مۄکلے تِم۔ آ، سرینگرَس۔ وۄنۍ کیٛاہ کَرو؟ کَمَن؟ یہِ بَٹہٕ؟ اچھا، اچھا۔ وۄنۍ ژھُنکھٕ کٕنِتھ کِنہٕ چھُکھ وُنہِ؟ اچھا، اچھا۔ چلو حظ، خۄش پٲٹھۍ روز، ہاں۔ سانہِ طرفہٕ چھُ تۄہہِ دُعا کہِ تُہۍ روٗزِو خۄش پٲٹھۍ مَزَس منٛز۔ تُہۍ چھِو ییٚتی روزان؟ اَتھ کیٛاہ وَنان، زَڈٕ بَلا؟ ہُہ گوٚو کوٗنہٕ بَل۔ اچھا، یہِ چھُ مٲلکَس، یہِ چھا مٲلِک یُس وُنہِ اوس؟ ہاں؟ ٹھیٖک چھُنہٕ۔ اچھا، تَوَے چھِنہٕ یہِ مینٹین کَران۔ 3000 دِوان ٹوٹل رٮ۪تَس؟ 3000 دِوان، کیٛاہ دۄہَے چھا آسان روزُن کِنہٕ نہ؟ اچھا، کنٹِنیوٗس پوٗرٕ آتھوار بَٹوار۔ اَہَن سا، توٚرُم فِکرِ۔ Just conveying us. पानी बड़ा ठंडा है। وۄنۍ چھا ترٛیش، یہِ چھا واریاہ ٹھنڈٕ۔ पानी एकदम थोड़ी गर्म होता है। Good, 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 good. ترٛاو تہٕ ژٕ تُل مےٚ تہِ أکِس منٛز، مےٚ گوٚو ٹھیٖک۔ ژےٚ تُلے بہٕ تھوڑا سا گۄڈٕنٮ۪تھ۔ You are looking very handsome, yaar. Good, great, great, yaar, that's great. You're handsome, that's why you are مزہ آ گیا یار۔ شاہ کا مزہ آ گیا۔ ہے، یَپٲرۍ دٔچھِنۍ کِنۍ توجہ گژھِ یہِ، اَتھ گژھِ یہِ ٹھنڈٕ۔ ٹھنڈٕ چھُ، مگر it is not ice cold یار، for that matter. Video چلان؟ آ، ویٖڈیو چھُ چلان۔ مگر آیِس کولڈ چھُنہٕ۔ آئس کولڈ نہیں ہے، بٹ کولڈ ہے۔ ہاں، نہ، تَتہِ اوس ییٚتہِ گۄڈٕ زیادٕ۔ You can see the reef, huh? You can just try, Daddy, see the reef below. It's quite, it's not, but quite reef, nice. यार। ये स्प्रिंग वाटर बोल रहा है। It's not reef, it is coming from नहीं है, ये नीचे का सरफेस है। It is, नहीं, नहीं, it's not reef, but जो वीड्स हैं, जो भी it is weeds from the bottom, जो इसमें, because, so that is the, how he conveyed the thing. Yeah, I know, I know, I know. No problem, no problem, sir. Let's, God is great, God is great, God is great. Only just see. So, ladies and gentlemen, I wind up now on a very happy note, on the happy, two happy people, big brothers with a very bright and slightly bald face, with the specs, means goggles, very black goggles. That is Sumanji Kaul, my great brother, and another brother, that is Raviji Kaul, the great, the best. You can just see slightly that grey hair with, again, all the regards and respects to him, and of course, our energy and inspiration, that is Rishabh Kaul, huh? And myself, of course, I say Sanjay Kher. Last but not the least. Last but not least. And of course, we salute this man also, who is just taking us around. Muhammad Ismail. Muhammad Ismail sahab, shukriya, shukriya.